اگر أسۍ یہِ حال وٕچھِتھ خاموش روٗدۍ، سانہِ کھۄتہٕ مۄردٕ ضمیٖر چھُنہٕ کٲنٛسہِ ہُنٛد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون قانوٗن چھُ یوٗتاہ کمزور، یوٗتاہ ضعیف کہِ ییٖتیٛاہ خبر کۭتیٛاہ مُجرِم، خبر کۭتیٛاہ جاناوار چھِ آزاد نژان۔ ٲخٕر کوٚت تامَتھ روزِ نہٕ سٲنۍ کوٗر یا سٲنۍ بیٚنہِ سیف کِہیٖنۍ تہِ نہٕ؟ ٲخٕر کوٚت تامَتھ آسَن یِم جاناوار، یِم حیوان آزاد پھیران؟ ٲخٕر کوٚت تامَتھ أسۍ کَرو ژورَن دۄہَن شور، تَمہِ پَتہٕ آسو بیٚیہِ تِتھَے کٔنۍ زَن اوس نہٕ کینٛہہ گوٚمتُے۔ بے شک اگر أکِس جاناوارَس، أکِس سزاوارَس سزا یی ہا دِنہٕ، دوٚیمہِ لَٹہِ گژھِ ہا نہٕ یہِ کٲمٕے۔ ولی متاسفانہ اَسہِ نِش چھِنہٕ تِتھۍ قانوٗنٕے کہِ یِم دِہَن یِمَن سزا۔ وٕنکہِ کِس وقتَس منٛز چھِ اَسہِ پٮ۪ٹھ فرض سَپدان کہِ أسۍ گژھو آواز تُلٕنۍ، کیٛازِ وٕنکیٚنَس أسۍ یہِ اَکھ لۄکٕٹ بٔچی، صُبحَس ہیٚکہِ چٲنۍ یا میٛٲنۍ کوٗر یا بیٚنہِ ٲسِتھ۔ یِژھ کٲم وٕچھِتھ چھِ اِنسان سٕنٛدۍ الفاظ ختم گژھان، ولی شرم چھِ تَمہِ وِزِ یِوان، ییٚمہِ وِزِ اَکھ اِنسان یہِ سونٛچان چھُ، اَسہِ کیٛاہ أمِس سۭتۍ؟ أمۍ سٕنٛز کوٗر ٲس، أمۍ سٕنٛز بیٚنہِ ٲس، اَسہِ چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ رابطہٕ۔